اگر تۄہہِ مول وَنہِ کہِ نہ حظ، ژےٚ گژھی خاندارِنۍ آسٕنۍ، اگر نہٕ سُہ نیک آسہِ کینٛہہ، سُہ حظ بَنہِ پَتہٕ نیک۔ اگر نہٕ سُہ یہِ حظ دیٖندار آسہِ کینٛہہ، سُہ بَنہِ پَتہٕ دیٖندار۔ اگر نہٕ کرپٹڈ آسہِ کینٛہہ، سُہ بَنہِ پَتہٕ کرپٹڈ۔ فی الحال چھُے ژےٚ أمۍ سٕے کورِ سۭتۍ نکاح کَرُن۔ تُہۍ کٔرِو وۄنۍ آنکار کِنہٕ نکار؟ کیٛاہ حظ کٔرِو؟ پتہٕ اگر سُہ کۭژاہ تہِ خوٗبصوٗرت آسہِ، کۭژاہ تہِ أمیٖر تریٖن کوٗر آسہِ، تُہۍ کیٛاہ کٔرِو؟ اِنکار حظ کِنہٕ آنکار؟ کیٛاہ حظ کٔرِو؟ تُہۍ کٔرِو اِنکار، اگر نہٕ تٔمِس منٛز دیٖن تہٕ اخلاق اوس کینٛہہ۔ اگر سانہِ ماجہِ کورِ چھِ بوزان، ییٚلہِ سانٮ۪ن ہمشیرن نکاح آسہِ، لڑکن منٛز تہِ ٲسۍزیو زٕے چیٖز وٕچھان، اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ ییٚلہِ تُہۍ لڑکس منٛز دیٖن تہٕ اخلاق وٕچھِو، تٔمِس سۭتۍ ٲسۍزیو تُہۍ نکاح کران۔ لڑکہٕ اگر غریٖبٕے آسہِ، پرواے چھُنہٕ کینٛہہ۔ لڑکہٕ اگر خاندان اعتبار تہِ کمزورٕے آسہِ، پرواے چھُنہٕ کینٛہہ۔ اللہ تبارک و تعالیٰ ہن فرمو، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ اگر نکاح کرن وول فقیٖر آسہِ، نکاح کرنہٕ پتن بنایہِ أمِس غنی تہٕ مالدار ذات ذوالجلال حضرت اللہ جل شانہ۔ گویا نکاحس منٛز دِیِو تُہۍ سکوٗن انشاءاللہ رب ذوالجلال۔ اللہ تعالیٰ کٔرِنۍ یتھ سٲرسٕے مجمع سکوٗن عطا۔ چوٗنٛکہِ آز چھُس بہٕ یتھ سِلگام کِس علاقس اندر گۄڈنِچ لٹہِ۔ یہِ سوال چھُس بہٕ پرٛٮ۪تھ کُنہِ مجلس منٛز پرٛژھان تہِ، تۄہہِ تہِ پرٛژھو بہٕ۔ تۄہہِ چھا یتھ مجمس منٛز سکوٗن سارنٕے یِمن نکاح کٔرِتھ چھُ؟ سکوٗن چھا سارنٕے؟ آ، الحمدللہ۔ جواب کیٛاہ چھُ اتھ؟ جواب کیٛاہ چھُ؟ الحمدللہ۔ پاے چھا کمہِ ساتن چھُ پرُن الحمدللہ؟ ییٚلہِ تہِ کانٛہہ انسان رٕژ شیٚچھ بوزِ، ییٚلہِ تہِ انسانس رٕژر آسہِ، تتھ منٛز گژھِ سُہ رۄب سُنٛد شُکُر تہٕ رۄب سُنٛد تعریٖف انُن بجا۔ تمہِ ساتن گژھِ پرُن الحمدللہ۔ سبحان اللہ کمہِ ساتن چھِو تُہۍ پران؟ تی حظ؟ ییٚلہِ مولوی صٲبس پونٛد یی، تی حظ؟ آ، مولوی صٲبس چھِ مایکہِ پٮ۪ٹھ پونٛد یِوان، اوا، اکھ چھُ گژھان نارٕ پٔتۍ کِنۍ، بیٚیہِ چھِ کران لُکھ سبحان اللہ۔ مےٚ چھُنہٕ سمجھے یِوان، اگر مولوی صٲبس پونٛد آیہِ، أمِس اوس پرُن الحمدُ، تہٕ بوزن والٮ۪ن کیٛاہ اوس پرُن؟ یرحمک اللہ۔ اور امہِ پتن اوس أمِس دیُن جواب، یہدیکم اللہ ویصلح بالکم۔ ماشاء اللہ، بہٕ ییٚمہِ ساتن یتھ مجمس منٛز ژاس، مےٚ وُچھ یوٗتاہ جمع غفیٖر، مےٚ وُچھ یوٗتاہ پنٕنۍ عزیٖز تہٕ شفیٖق، مےٚ پوٚر پننِس دِلس منٛزٕے ماشاء اللہ۔ ییٚلہِ انسان رٕژر وُچھ، کٲنٛسہِ وُچھ رُت چیٖز کانٛہہ، تَمہِ ساتہٕ گژھِ کیٛاہ گژھِ پَرُن؟ ماشاء اللہ۔ مکان وُچھو کٲنٛسہِ رُت، ماشاء اللہ گژھِ پَرُن۔ گٲڑۍ وُچھو کٲنٛسہِ رٕژ، ماشاء اللہ گژھِ پَرُن۔ اگر کٲنٛسہِ خاندارِنۍ رٕژ آسہِ، خاندار کیٛاہ گژھِ پَرُن؟ ماشاء اللہ۔ خاندار گژھِ ماشاء اللہ پَرُن۔ لہذا ییٚمہِ ساتہٕ تہِ أسۍ رُت چیٖز وُچھو، تَمہِ ساتہٕ گژھِ ماشاء اللہ پَرُن۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ ترٛےٚ چیٖز چھِ خۄش بختی۔ کٔژ؟ ترٛےٚ چیٖز چھِ خۄش بختی۔ اکھ فرموکھ المرأة الصالحة، نیک زنان یۄس آسہِ، یہِ چھِ خۄش بختی ہٕنٛز علامت۔ واللہ العظیم، کۭتۍ خاندان چھِ وٕنکیٚنَس یِم، یہِ چھُنہٕ زیادٕ دوٗر کی بات کینٛہہ، تُہۍ چھِو سوشل میٖڈیا سٲری وٕچھان۔ سوشل میٖڈیا چھُنہ سارنٕے اَتھَس کٮ۪تھ۔ تُہۍ ٲسِو دۄہَے دۄہَے وٕچھان، پرٛٮ۪س کالنی منٛز چھِ اَکھ اَکھ سٲنۍ موج یِوان۔ پرٛٮ۪س کالنی منٛز چھِ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ اَکھ اَکھ سٲنۍ ہمشیر یِوان۔ کیٛاہ حظ دٔلیٖل؟ خاندارَس سۭتۍ چھُنہٕ سکوٗنٕے۔ آز حظ لوے مےٚ خاندارَن۔ آز حظ کوٚر مےٚ خاندارَن یِتھ پٲٹھۍ۔ خاندار چھُ وَنان، آز کوٚر خاندارنہِ یِتھ پٲٹھۍ۔ مےٚ چھُ باسان، اَتھ چھُ اَکُے وجہ۔ اَکُے وجہ چھُ اَتھ۔ نہ چھِ أسۍ پانہٕ دیٖندار، نہ چھِ سٲنۍ گَرِکۍ دیٖندار۔ اور ییٚمِس شخصس نہٕ دیٖن آسہِ کینٛہہ، تٔمِس چھُنہٕ اللہ تبارک و تعالیٰ کامیاب کران۔ یتھ گرس منٛز رٕژ کوٗر اژِ، تتھ گرس اندر چھِ خۄش بختی یِوان۔